الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، أما بعد. بسم الله الرحمن الرحيم. وعن أبي هريرة رضي الله تعالى عنه قال، قال رسول الله صلى الله تعالى عليه وسلم، صلاة في مسجدي هذا خير من 1000 صلاة فيما سواه إلا المسجد الحرام. متفق عليه. یہِ باب چھُ باب المساجد۔ باب المساجد، یعنی یتھ منٛز چھُ مساجدن ہُنٛد تذکرٕ۔ مساجد گوٚو سجدٕ جاے، ییٚتٮ۪ن انسان سجدٕ کران چھُ۔ چوٗنٛکہِ یہِ باب آو امہِ برونٛٹھ تہِ، تتھ منٛز آیو خاص طور سے کعبۃ اللہُک تذکرٕ، اور بیٚیہِ حضرت رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ فتح مکس منٛز تشریف اوٚن، تہٕ پتہٕ تِمو کتٮ۪تھ پٔر نماز، پتہٕ کیٛاہ خطبہٕ دیُت تِمو تتٮ۪تھ، کیٛاہ پیغام دیُت پتہٕ تِمو، اور کِتھ کٲٹھۍ کوٚرُکھ معٲفی ہُنٛد اعلان۔ تتھ منٛز آیو تذکرٕ کعبۃ اللہُک، یتھ روایتس منٛز چھُ مسجد نبویُک تذکرٕ۔ مسجد نبوی، اتھ تہِ چھِ فضیلت پنٕنۍ۔ یہِ چھِ حضرت رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز مسجد۔ حضرت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ کہ رسول اللہ صلی اللہ علیہ وسلم فرمو، صلاة فی مسجدی ھذا، نماز پرٕنۍ یعنی یتھ سانہِ مسجد شریفس منٛز کانٛہہ تہِ نماز، خیر من 1000 صلاة، یہِ ہسا چھُ بہتر 1000 نمازو کھۄتہٕ زیادٕ، فیما سواہ، امہِ علاوٕ اگر کانٛہہ کُنہِ مسجد منٛز نماز پرِ، الا المسجد الحرام، سوائے مسجد حرام۔ یعنی مسجد حرام، کعبۃ اللہ، کعبۃ اللہ آس پاس یۄس مسجد پاک چھِ، امہِ علاوٕ، یعنی سُہ اکھ کرو مستثنیٰ، امہِ پتہٕ یِم تہِ کائناتس منٛز مسجد چھِ، تہٕ تِمو ساروی کھۄتہٕ زیادٕ افضل چھِ مسجد نبوی اور ثواب تہِ چھُ تتہِ زیادٕ۔ یتھ روایتس منٛز فرمووُکھ، خیر من 1000 صلاة، 1000 نماز نہٕ کینٛہہ، 1000 نمازو کھۄتہٕ بہتر۔ کیٛاہ؟ یہِ فرمووُکھ نہٕ کہِ 1000 نماز، تیٚلہِ فرماین سیوٚد کہِ صلاة فی مسجدی ھذا 1000 صلاة، 1000 نماز کے برابر۔ نہ، خیر، کیٛاہ فرمووُکھ؟ یہِ گوٚو یُتھُے یِتھ کٲٹھۍ قرآن پاکس منٛز چھُ، لیلۃ القدر خیر من 1000 شہر۔ شبِ قدر ہسا چھُ 1000 رٮ۪تو کھۄتہٕ زیادٕ بہتر۔ زیادٕ بہتر کوتاہ چھُ، تہِ آو نہٕ وننہٕ کینٛہہ۔ یتھ منٛز فرمووُکھ 1000 نمازو کھۄتہٕ زیادٕ بہتر۔ سُہ زیادٕ بہتر تہِ کوتاہ آسہِ، تہِ آو نہٕ فرماونہٕ کینٛہہ تہِ۔ تہٕ گویا یتھ منٛز آیہِ فضیلت مسجد نبویچ، کہِ یُس انسان اتہِ نماز پرِ، یِتھ کٲٹھۍ بیٚیِس مسجد منٛز اگر سُہ 1000 لٹہِ پرِ نماز، کٔژِ لٹہِ؟ 1000 لٹہِ۔ مثلاً نفل پوٚرُن، یِہوٚے پوٚرُن 1000۔ یِتھَے کٲٹھۍ پوٚرُن یہِ حظ یہِ 1000 فرض پوٚرُن کُنہِ جایہِ۔ یوٗتاہ تَس 1000 فرض پرنَس تٔمِس ثواب میلہِ کُنہِ جایہِ، تیوٗتاہ میلٮ۪س ییٚتہِ أکِس فرضَس، مگر تَمہِ کھۄتہٕ زیادٕ، تَمہِ کھۄتہٕ بہتر فرمووُکھ خیر، اسم تفضیلُک صیغہٕ۔ تَوَے موٗجوٗب چھُ أکِس رِوایتَس منٛز 50,000 ہُنٛد تذکرٕ۔ کَمیُک؟ گویا ییٚمۍ ییٚتہِ اَکھ نٮ۪ماز پٔر، زَن پَرن 50,000 نٮ۪ماز۔ اور مسجد حرامس متعلق کیٛاہ چھُ؟ تَتہِ چھُ 1 لچھ۔ ییٚمۍ اکھ نٮ۪ماز پٔر تَتہِ، تٔمۍ پٔر زَن 1 لچھ نٮ۪ماز۔ تہٕ یہِ چھُ فضیلت رسول پاک صلی اللہ علیہ وسلم اَتھ مسجد شریفٕچ۔ أکِس رِوایتَس منٛز چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، أسۍ چھِ آخری نبی اور سٲنۍ یہِ مسجد چھِ آخری مسجد۔ آخری مسجد کا مطلب گوٚو، یعنی انبیاء علیہم الصلوۃ والسلام یِم کائناتس منٛز مسجد بنایہِ، ساروی نبیو بنایہِ مسجد۔ مثلاً مسجد اقصیٰ بنٲوٕکھ، تمیُک تذکرٕ چھُ قرآن پاکس منٛز، سلیمان علیہ الصلوۃ والسلامو کٔر تعمیٖر۔ اور یِتھے کٲٹھۍ باقٕے مساجد چھِ انبیاء علیہم الصلوۃ والسلامو بنٲومٕژ۔ تہٕ موسیٰ علیہ الصلوۃ والسلامو بنٲو مسجد۔ فرمووُکھ یُس سلسلہٕ اوس مسجدن ہُنٛد دُنیاہس منٛز، تہٕ انبیاء علیہم الصلوۃ والسلام روٗدۍ بناوان مسجد، اور یہِ ہسا چھِ وۄنۍ ٲخری مسجد انبیاء علیہم الصلوۃ والسلامن ہٕنٛز۔ یعنی یِم یتھ پانہٕ کٲنٛسہِ نبی علیہ الصلوۃ والسلامو سنگِ بُنیاد آسہِ ترٛوومُت، یہِ ہسا چھِ ٲخری مسجد۔ اس لیے فرموو مسلم شریفس منٛز چھِ روایت کہ ان رسول اللہ صلی اللہ علیہ وسلم آخر الانبیاء و ان مسجدہ آخر المساجد۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ٲخری نبی اور یہِ مسجد چھِ ٲخری مسجد۔ بیٛاکھ روایت یی برونٛٹھ کُن، تتھ منٛز یِیہِ کہ لا تشد الرحال الا الی ثلاثة مساجد۔ ییٚلہِ ہسا تُہۍ ارادٕ کٔرِو کُنہِ جایہِ فلٲنۍ جایہِ چھِ فضیلت مسجدِ پاکس منٛز، تور گژھو۔ ترٛٮ۪ن مسجدن منٛز ہسا ہیٚکِو تُہۍ گٔژھِتھ۔ اکھ ہیٚکِو مسجدِ حرامٕچ نیت کٔرِتھ گرے، اور أسۍ ہسا نیرو گژھو اوٗرۍ مسجدِ نبوی، مسجدِ اقصیٰ، مسجدِ اقصیٰ۔ سۄ روایت یی برونٛٹھ کُن تفصیٖلی۔ تہٕ یہِ فرمو رسول پاک صلی اللہ علیہ وسلم۔ بیٚیہِ فرموکھ، "والجمعة في مسجدي هذا أفضل من 1000 جمعة"، کہِ سانہِ مسجدِ منٛز اکھ جمعہ پرُن، یہِ ہسا چھُ باقین مسجدن منٛز 1000 جمعہ پرنہٕ کھۄتہٕ زیادٕ بہتر۔ توے چھِ کوٗشِش کران تتہِ حاجی صاحبان، اگر تِمن جمعہ دۄہ تہِ نیرُن آسہِ، تِم چھِ کران کوٗشِش کہِ أسۍ نیرہاو نٮ۪ماز پٔرِتھ۔ کیازِ بیٚیِس مسجدِ منٛز تہِ اگر کُنہِ جایہِ نٮ۪ماز پرن تِم، مگر فرمووُکھ، یہِ ہسا چھُ 1000 جمعہ کھۄتہٕ زیادٕ بہتر تہٕ ثواب تہٕ 1000 کھۄتہٕ زیادٕ۔ کوتاہ چھُ زیادٕ تہِ چھُنہٕ پتہ کینٛہہ۔ یِتھے کٲٹھۍ فرمووُکھ، "وشهر رمضان في مسجدي هذا أفضل من 1000 شهر إلا المسجد الحرام"۔ فرمووُکھ، اکھ رٮ۪تھ گُزارُن ماہِ رمضان یتھ سانہِ مسجد پاکس منٛز، بیٚین مسجدن منٛز 1000 رٮ۪تھ گُزارنہٕ کھۄتہٕ زیادٕ بہتر، إلا المسجد الحرام، سوائے مسجد حرام۔ تتھ چھِ پنٕنۍ فضیلت۔ یہِ فرموو رسول پاک صلی اللہ علیہ وسلم، گویا کہِ نمازِ متعلق تہِ فرمووُکھ اور رمضانس متعلق تہِ فرمووُکھ۔ توے چھِ واریاہ لُکھ یہِ حظ اعتکاف کران پتہٕ مسجد نبویس منٛز۔ سیوٚدُے کتھا چھِ، امیُک معنی گوٚو، اگر بیٚیہِ کُنہِ مسجد منٛز اعتکاف کرو، تہٕ یوٗتاہ 1000 اعتکاف انسان کرِ، تیٖژ چھس نہٕ وٲنٛسٕے۔ سیوٚدُے کتھا، 1000 ؤرِیس ما روزِ سُہ زِندٕ؟ پرٛٮ۪تھ ؤرِ کرِ اکھ اکھ اعتکاف، 100 ؤرِیس کٔژ کرِ؟ 100 ہیٚکہِ کٔرِتھ، تیٖژ چھنہٕ زندگی۔ تہٕ اگر اتہِ کوٚرُن اکھ اعتکاف، امیُک معنی گوٚو، أمۍ کٔرۍ کۭتیاہ؟ 1000 اعتکاف، یِتھ کٲٹھۍ بیٚیِس جایہِ کرِ۔ بیٚیہِ فرمووُکھ نہٕ ساسٕے کینٛہہ، فرمووُکھ خیرٌ، کیٛاہ؟ بیٚیہِ فرموو افضل، أفضل من 1000 شهر، تَمہِ کھۄتہٕ زیادٕ افضل تہٕ فضیلت چھس۔ یہِ چھِ مسجد نبویس منٛز فضیلت۔ بیٚیہِ فرمووُکھ، "من خرج على طهر لا يريد إلا الصلاة في مسجدي حتى يصلي فيه كان بمنزلة حجة"۔ فرمووُکھ، یُس انسان وضو کٔرِتھ درٛاو پننہِ گرٕ پٮ۪ٹھ، ہوٹلہٕ منٛز آسہِ یا تٔتی آسہِ روزان، اور امہِ غرضہٕ درٛاو کہِ سُہ ہسا کرِ ادا نماز سانہِ مسجدِ منٛز۔ فرمووُکھ کہِ كان بمنزلة حجة، کہِ تٔہنٛدِس نامہ عملس منٛز یی اکہِ حجُک ثواب لیکھنہٕ۔ کمیُک؟ امیُک معنی گوٚو کہِ اگر کانٛہہ انسان اکھ نماز پرِ تتہِ، ہُہ گوٚو ثواب ٲستھٕے، مگر گرِ درٛاو امے نیتہٕ، دوٚپُن، "بہٕ ہسا پرٕ اتہِ کیٛاہ؟ نماز۔" فرمووُکھ، تٔمِس یی حجُک ثواب لیکھنہٕ۔ بیٚیِس رِوایتس منٛز فرمووُکھ، "من صلى في مسجدي 40 صلاة لا تفوته صلاة كتب له براءة من النار وبراءة من العذاب وبراءة من النفاق"۔ مسند احمد، طبرانی۔ یُس شخص سانہِ مسجد منٛز 40 نماز پرِ، کیٛاہ پرِ؟ مسلسل۔ مگر کِتھ کٲٹھۍ؟ لا تفوته صلاة، کہِ تٔمِس گژھِ نہٕ فوت، لا تفوته صلاة، نماز گٔیَس نہٕ فوت کٕہٕنۍ۔ تہٕ تٔمِس کیٛاہ کیٛاہ یی لیکھنہٕ؟ كتب له براءة من النار، تٔمِس یِن ترٛےٚ چیٖز دِنہٕ۔ کٔژ؟ اکھ، براءة من النار، نارٕ نِش بری، نارٕ نِش۔ گوٚو، یِنہٕ سا گژھِ نہٕ وۄنۍ دوزخس کینٛہہ۔ وبراءة من العذاب، عذابہٕ نِش تہِ بری، عذابہٕ نِش تہِ۔ وبراءة من النفاق، نفاق نِش تہِ چھِ بری۔ امیُک معنی گوٚو، نفاق تہِ چھُس نہٕ کِہیٖنۍ، پکہٕ مُسلمان چھُ۔ تہٕ یہِ آیہِ تٔمِس گارنٹی دِنہٕ۔ سوال، یہِ کیٛازِ فرمووُکھ نفاق نِش تہِ بری؟ امِچ وضاحت یی برونٛٹھ کُن أکِس، یہِ ہسا یہِ، حدیث پاک کِس ضمنس منٛز، یتھ منٛز مسجد قبہُک تذکر یی، کہِ مسجد قبہٕکۍ تعریف کٔرۍ رسول پاک صلی اللہ علیہ وسلمو۔ أتھۍ تٔتھۍ مقابل ٲسٕکھ بیٛاکھ مسجد بنٲومٕژ، یہِ ہسا یہِ، منافقینو، مسجد ضرار، مسجد ضرار۔ اس لیے معلوم سپدیو کہِ تِم ٲسۍ نہٕ مسجد نبویس منٛز، یہِ ہسا یہِ، نماز پرنہٕ خٲطرٕ دِلہٕ سۭتۍ تہِ تیار کینٛہہ تہِ۔ مجبوٗری موٗجوٗب ٲسۍ یِوان، تَوَے بنٲو تِمو تَتھ مقابلہٕ قُباہَس منٛز بیٛاکھ مسجد۔ تہٕ تِم ٲسۍ نہٕ اَتھ مسجد منٛز یِنہٕ خٲطرٕ تیار، قُبہٕچ مسجد منٛز تہٕ مسجد نبویس منٛز تہِ نہٕ۔ مجبوٗری موٗجوٗب یِوان۔ اس لیے فرمووُکھ، یُس ہسا گرِ درٛاو اَمے نیتہٕ کہِ بہٕ پرٕ اَتہِ نماز، تہٕ ترٛےٚ چیٖز میلن تٔمِس۔ بیٚیہِ چھِ پتہٕ مسجد نبویٕکۍ آداب وغیرہ، یِم سٲری چیٖز۔ بہرحال، یتھ رِوایتس منٛز آو یہِ کہِ رسول اللہ صلی اللہ علیہ وسلمو فرموو، ییٚمۍ ہسا اکھ نماز پٔر سانہِ یتھ مسجد منٛز، تہٕ تٔمۍ ہسا گویا تٔمۍ پوٚر 1000 نماز، تَمہِ کھۄتہٕ زیادٕ ثواب میلہِ تٔمِس۔ إلا المسجد الحرام، مسجد حرام کٔرٕکھ یہِ حظ یہِ مستثنیٰ۔ اور مےٚ ووٚن بیٚیِس رِوایتَس منٛز چھُ ابن ماجہس منٛز رِوایت 50,000، کیٛاہ؟ 50,000 ہُنٛد تذکرٕ تَتھ منٛز۔ وۄنۍ 50,000 کَس میلن؟ سیوٚدُے کَتھا چھِ، اَتھ منٛز آسہِ اخلاصُک دخل، اَتھ منٛز آسہِ محبتُک دخل، اَتھ منٛز آسہِ ادبُک دخل، اَتھ منٛز آسہِ شوق و ذوقُک تہِ دخل، اَتھ منٛز آسن واریاہ تِم چیٖز تہِ۔ بیٚیہِ ییٚلہِ پانَے فرمووُکھ ساسہٕ کھۄتہٕ زیادٕ بہتر، مُمکِن چھُ سُہ ما آسہِ گژھان پَتہٕ برونٛٹھ برونٛٹھ کٔژَن تام؟ 50,000 تام تہِ۔ بہرحال، یَتھ منٛز آیہِ صرف مسجد نبویٕچ فضیلت۔ بیٛاکھ روایت چھِ، وعن ابی سعید الخدری رضی اللہ تعالی عنہ قال، قال رسول اللہ صلی اللہ تعالی علیہ وسلم، لا تشد الرحال الا الى ثلاثة مساجد، مسجد الحرام والمسجد الاقصى ومسجدي هذا، متفق علیہ۔ حضرت ابو سعید خدری فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرمو، لا تشد الرحال۔ رحال کیٛاہ گوٚو؟ رحال، سوار گژھنہٕ خٲطرٕ ییٚلہِ اِنسان گُرِس پٮ۪ٹھ، اوٗنٹَس پٮ۪ٹھ یا بیٚیِس کُنہِ جانوَرَس پٮ۪ٹھ، کچُر آسہِ، کانٛہہ آسہِ، تٔمِس پٮ۪ٹھ چھُ گۄڈٕ سُہ کانٛہہ نَتہٕ کانٛہہ چیٖز تھاوان۔ زیٖن ؤنۍتوس، پَلنہٕ ؤنۍتوس، بیٚیہِ کیٛاہ ؤنۍتوس، تہٕ اَتھ چھِ وَنان رحال۔ تَمہِ ساتہٕ چھُ اِنسان تٔمِس رَزٕ گنٛڈان، کران بنٛد وغیرہ ہُہ یہِ۔ مُراد چھِ سفرٕچ تیٲری، مُراد چھِ سفرٕچ۔ تہٕ رسول اللہ صلی اللہ علیہ وسلمو فرموو کہِ کجاو مسا کٔسِو کینٛہہ، یعنی سفرٕ خٲطرٕ مسا نیٖرِو کِہیٖنۍ، الا الی ثلاثة مساجد، مگر ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ ہیٚکِو تُہۍ بالقصد پننہِ گرِ پٮ۪ٹھ ارادٕ کٔرِتھ۔ ہے، ژٕ کوٚت حظ درٛامُت؟ بہٕ حظ درٛامُت خانہ کعبہٕ۔ ژٕ کوٚت حظ درٛامُت؟ بہٕ حظ درٛامُت مسجد نبویَس منٛز۔ ژٕ کوٚت حظ درٛامُت؟ مےٚ حظ گژھُن مسجد اقصیٰ، بیت المقدس۔ کیٛاہ کرنہِ؟ بہٕ حظ پرٕ نماز تتہِ، بہٕ حظ کرٕ زیارت۔ تہٕ فرمووُکھ کہِ یِم ترٛےٚ مسجد شریف چھِ، کہِ اکھ انسان اگر کوتاہ دوٗر دراز یہِ ہسا یہِ مُلکس منٛز آسہِ روزان، سُہ ہیٚکہِ تتہِ پٮ۪ٹھ امِچ نیت کٔرِتھ۔ امہِ علاوٕ اگر بیٚیہِ کُنہِ مسجد ہٕنٛز نیت کٔرٕن، فلٲنۍ مسجد منٛز گژھ، فلٲنۍ، تتہِ چھُم ثواب وغیرہ ہُہ یہِ، فرمووُکھ نہ، بس مُقدس تہٕ فضیلت چھِ زیادٕ یِمنٕے ترٛٮ۪ن مسجدن۔ البتہ امہِ پتہٕ یی بیٛاکھ مسجد، ژوٗرِم مسجد، مسجد قباء، مسجد۔ توے چھِ فرماوان تمام شارحیٖن، دُنیاہس منٛز چھُ ژوٗرمِس نمبرس پٮ۪ٹھ مسجد قباء، ژوٗرمِس نمبرس پٮ۪ٹھ، تِکیازِ تمہِ مسجد ہٕنٛدۍ تعریٖف چھِ کٔرمٕتۍ اللہ تعالیٰ ہن قرآن پاکس منٛز۔ تمیُک تذکرٕ یی برونٛٹھ کُن مسجد قباہس منٛز۔ تہٕ تتھ تہِ چھِ پنٕنۍ فضیلت۔ یُس ہسا بُتھ چھٔلِتھ یی پننہِ گرِ، پتہٕ پرِ تتہِ نماز زٕ رکٲژ، تٔمِس میلہِ مقبوٗل عمرُک ثواب۔ بہرحال، یتھ منٛز فرمووُکھ کہِ یِمن ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ ہسا ہیٚکِو تُہۍ یہِ ہسا یہِ سفر کٔرِتھ۔ مگر یہِ چھُ صرف مسجدن متعلق۔ کتھ متعلق؟ بس۔ ممٲنیت چھنہٕ باقٕے چیٖزٕچ کینٛہہ۔ کیازِ؟ کانٛہہ ہیٚکہِ پرنہٕ خٲطرٕ ہیٚکہِ گٔژھِتھ کانٛہہ، اہن حظ ہیٚکہِ گٔژھِتھ۔ تجارتہٕ خٲطرٕ، اہن حظ ہیٚکہِ گٔژھِتھ۔ کٲنٛسہِ بٮ۪مارس خبرِ گژھُن، دوٚپُن نہ حظ گژھِ۔ تعزیتس گژھُن، دوٚپُن نہ حظ گژھِ۔ پننِس پیٖر مُرشِدس سمکھُن ہیٚکہِ گٔژھِتھ۔ یا کُنہِ جایہِ آسٮ۪س پنُن مول موج دفن، دپہِ بہٕ حظ گژھٕ کیٛاہ کرنہِ؟ بہٕ حظ گژھٕ زیارت قبوٗر کرنہٕ خٲطرٕ، بہٕ حظ کرٕ تِمن یہِ ہسا یہِ سلام کرٕ، ایٖصالِ ثواب، بالکل اجازت چھُ۔ تہٕ معلوٗم سپدیو کہِ اگر کانٛہہ انسان روضہ شریفٕچ زیارتٕچ نیت کرِ، سۄ چھنہٕ ممٲنیت کینٛہہ۔ کینٛہہ لُکھ چھِ بِلا وجہ یتھ ونان کہِ بس ترٛٮ۪ن مسجدن ہٕنٛز نیت ہٮ۪کو کٔرِتھ، اتہِ علاوٕ ہٮ۪کو نہٕ کٔرِتھ کِہیٖنۍ۔ حالانکہ دُنیاہس چھُ انسان نژان۔ قرآن پاکن تہِ فرمو، "قل سیروا فی الارض فانظروا کیف کان عاقبۃ المکذبین"۔ فرمٲیِو کہِ دِیِو نظر سٲرسٕے دُنیاہس، وٕچھِو اپزیارٮ۪ن تہٕ تِہُنٛد انجام کیٛاہ روٗد۔ معلوٗم سپدیو اصل ییٚمہِ رِوایتُک خُلاصہٕ کہِ اہلِ عرب ٲسۍ فرضی جاین پٮ۪ٹھ گژھان، تِمن ٲسۍ سمجھان تِم متبرک۔ کیٛاہ ٲسۍ سمجھان؟ متبرک ٲسۍ سمجھان تِمن جاین، فرضی جایہِ آسہٕ تِم۔ اور مُقدس ٲسۍ تِمن سمجھان۔ اس لیے فرمووُکھ کہِ اگر تۄہہِ ارادٕ چھُو کرُن، نۄم ترٛےٚ جایہِ چھو کیٛاہ؟ مُقدس۔ ہُہ چھُ قبلہ اول، ہاں، ہُہ چھُ کعبۃ اللہ، اور یہِ چھُ یہِ ہسا مسجد نبوی، رسول پاک سُنٛد تشریف فرما تتہِ۔ لہذا اگر کانٛہہ انسان روضہ پاکٕچ نیت کرِ، ممٲنیت چھنہٕ تتھ منٛز کینٛہہ تہِ۔ کیٛازِ چھنہٕ ممٲنیت؟ صرف آو فرماونہٕ مسجدن متعلق۔ یِمو ترٛیٚیو مسجدو علاوٕ اگر کانٛہہ دپہِ، بہٕ حظ گژھٕ دِلہِ ہٕنٛز جامع مسجد منٛز نماز پرنہٕ خٲطرٕ، درٛاو ییٚتے پٮ۪ٹھ، اور پتہٕ سمجھِ کہِ اتھ منٛز میلہِ مےٚ کینٛہہ فضیلت، فرموکھ اتھ منٛز چھنہٕ فضیلت کِہیٖنۍ۔ البتہ یِمن ترٛٮ۪ن مسجدن منٛز اگر نیرِ، تہٕ تتھ چھس فضیلت۔ روضہ پاکٕچ زیارتہٕ خٲطرٕ اگر بالقصد کانٛہہ نیرِ، ممٲنیت چھنہٕ کِہیٖنۍ۔ حضرت عبداللہ ابن عمر فرمان رضی اللہ تعالیٰ عنہ، قال النبی صلی اللہ تعالیٰ علیہ وسلم، "من زار قبری وجبت لہ شفاعتی"۔ ییٚمۍ زیارت کٔر میانہِ قبرِ شریفٕچ، تٔمِس خٲطرٕ گٔے میٲنۍ شفاعت لٲزم تہٕ وٲجب۔ اتھ منٛز آو سیوٚد من زار قبری، ییٚمۍ سانہِ قبرِ شریٖفٕچ کیٛاہ کٔر؟ معلوم سپدیو اگر کانٛہہ تَمہِ چی زیارت نیت کرِ۔ ہاں، ییٚلہِ تور چھُ واتُن، چوٗنٛکہِ تِم چھِ دۄشوے چیٖز أکسٕے جایہِ، مسجد نبوی تہِ چھِ تٔتتھٕے، اور روضہ شریف تہِ کیٛاہ چھُ؟ سُہ چھُ تٔتتھٕے۔ اَمیُک معنی گوٚو، دۄشوے نیت کرو تہٕ ٹھیٖک، ہُمِچ ثواب تہِ میلہِ تہٕ ییٚمیُک۔ مگر اگر کانٛہہ صرف مسجد نبوی کُے یوت یہِ ہسا یہِ نیت کرِ، ٹھیٖک چھُ۔ اگر کانٛہہ روضہ شریف چھُ یوت نیت کرِ، تَتھ تہِ چھَنہٕ پابندی کِہیٖنۍ۔ مثلاً، اگر رسول اللہ صلی اللہ علیہ وسلم مسجد نبوی دوٗر آسن کُنہِ جایہِ تشریف فرما، تتٮ۪ن آسہِ نہٕ روضہ شریف کینٛہہ، سُہ آسہِ تتہِ پٮ۪ٹھ 100 کِلوٗمیٖٹر، 200 کِلوٗمیٖٹر، 1000 کِلوٗمیٖٹر دوٗر۔ ؤنِو، ایمان وٲلۍ گژھن نا تور کِنہٕ نہٕ؟ کیٛاہ خیال چھُ؟ کِنہٕ تور لگاوہن پابندی، اورٕ ما حض گٔژھِوٕے؟ نہ، سارنٕے جایَن ہے گژھن تہِ، تتھ کیٛاہ پابندی لگاوہن؟ اس لیے فرمووُکھ، "من زارنی بعد موتی فکأنما زارنی فی حیاتی۔" فرمووُکھ، ییٚمۍ زیارت کٔر سٲنۍ اسہِ دُنیا منٛز نیرنہٕ پتہٕ، یعنی سانہِ قبرِ شریف، فکأنما زارنی فی حیاتی، گویا کہِ تٔمۍ کٔر زیارت میانہِ حیٲتی منٛزٕے میٲنۍ۔ یِتھے کٲٹھۍ فرمووُکھ، "ومن لم یزر قبری فقد جفانی۔" ییٚمِس طاقت اوس، تونگر اوسُس، مثلاً حجس آو، مگر سانہِ قبرِ شریفٕچ زیارت کٔر نہٕ کینٛہہ، تٔمۍ کوٚر جفا مےٚ سۭتۍ، یعنی تٔمۍ کٔر زیادتی۔ کیٛاہ کٔرٕن؟ حالانکہ تَتھ منٛز چھُنہٕ نفع رسول پاک صلی اللہ علیہ وسلم کینٛہہ، تَتھ منٛز کٔمِس چھُ نفع؟ أمِس گژھن وٲلِس۔ فرمووُکھ، "من حج البیت ولم یزرنی فقد جفانی۔" ییٚمۍ حج کوٚر، ولم یزرنی، میٲنۍ زیارت کٔرٕن، فقد جفانی، تٔمۍ کوٚر ظُلم مےٚ پٮ۪ٹھ۔ کیٛاہ کوٚرُن؟ تہٕ سیوٚدُے کتھا چھِ، یُس انسان حج کرِ، ہاں، ٹھیٖک چھُ، حجُک ارکان چھُنہٕ کینٛہہ، مگر سُہ کُس انسان دَپہِ، بہٕ نہ حض گژھٕ نہٕ اور کِہیٖنۍ؟ یعنی کٔشیٖرِ ہُنٛد انسان گژھِ ییٚتہِ پٮ۪ٹھ حجس، کیٛاہ گژھِ؟ پتہٕ دَپہِ، حج مۄکلو مےٚ کٔرِتھ، بہٕ حض یِمے اَتہِ پٮ۪ٹھ واپس۔ کیٛاہ سُہ گژھِ نا پتہٕ مدیٖنہ طیبہ؟ کِہیٖنۍ۔ ٹھیٖک حض چھُ، مسجد نبویٕچ نیت گٔے اصل، سۄ گوٚو ٲستھٕے، مگر مستقل ہیٚکہِ سُہ کٔرِتھ نیت کمِچ؟ رسول پاک سٕنٛز زیارتٕچ۔ کیٛازِ مسجد نبویَس فرمووُکھ الگ فضیلت، اتھ منٛز ہسا چھِ ییٖژ فضیلت نماز پرنس، مگر یپٲرۍ فرمووُکھ، ییٚمۍ حج کوٚر تہٕ اسہِ نِش آو نہٕ کینٛہہ، سٲنِس خدمتس منٛز، ظُلم کوٚرُن اسہِ سۭتۍ۔ اور قرآن پاکس منٛز تہِ چھُ اکھ ارشاد اکھ، یہِ چھُ منافقن ہٕنٛدِس بارس منٛز، کہِ منافقین تِمو کوٚر رسول پاک سُنٛد اکھ فٲصلہٕ اکھ، سُہ کوٚرُکھ یہِ حض یہِ، یعنی سُہ مونُکھ نہٕ کینٛہہ تہِ۔ تہٕ پتہٕ کٔر قرآن پاکس منٛز گٔے آیت نٲزِل کہِ یِمو ہسا کوٚر ظُلم۔ کیٛاہ کوٚرُکھ؟ ظُلم کوٚرُکھ پننِس پانس پٮ۪ٹھ کہِ حضوٗر پاک سُنٛد فٲصلہٕ کوٚرُکھ نہٕ منظوٗر کِہیٖنۍ، حیلہٕ بہانہٕ کٔرِکھ۔ اور اگر سا امہِ باوجوٗد، ظُلم کرنہٕ باوجوٗد یِم تُہنٛدِس خدمتس منٛز آیے، پتہٕ منٛگے خۄدایس معٲفی، رۄبس معٲفی، بیٚیہِ کٔرِو تُہۍ تہِ تِہنٛدِ خٲطرٕ استغفار، کیٛازِ یِمو اوسوٕ تۄہہِ تہِ دُکھ واتنومُت۔ یِم وٕچھن، پروردگار کرِ ہے یِمن رحم تہِ تہٕ بیٚیہِ کرِ ہے یِہُنٛد توبہٕ قبوٗل تہِ۔ یہِ چھُ سورہ نساءس منٛز۔ اللہ تعالیٰ فرماوان، "ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما۔" ولو أنهم إذ ظلموا أنفسهم، اگر حض یِم لُکھ، ییٚلہِ یِمو ظُلم کوٚر پننِس پانس پٮ۪ٹھ، جاءوك، یِم یِہن تُہنٛدِس خدمتس منٛز، فاستغفروا الله، پتہٕ منٛگہِ ہن مغفرت خۄدایس، واستغفر لهم الرسول، اور بیٚیہِ منٛگہِ ہن مغفرت رسول پاک صلی اللہ علیہ وسلم تہِ یِہنٛدِ خٲطرٕ۔ پروردگارس دپن، پروردگارا، یِمن کر وۄنۍ کیٛاہ؟ معاف، یِم آے بڑٕ ندامتہٕ سان۔ لوجدوا الله توابا رحيما، یِم لبہِ ہن پروردگارس ضروٗر تہٕ ضروٗر توبہٕ کرن وول تہٕ رحم کرن وول۔ تہٕ سوال چھُ، یہِ ہسا چھُ تِمنٕے متعلق، منافقن متعلق، تِم منافق اگر یِہن، مگر علماء کرام فرماوان، یہِ چھُ آیہ کریم عام۔ کیٛاہ چھُ؟ اتھ لگٲو نہٕ کانٛہہ قٲد کینٛہہ، یہِ حض چھُ 50 ؤرین ہٕنٛدِ خٲطرٕ، 100 ؤری خٲطرٕ، لہذا یہِ روزِ ہمیشہٕ خٲطرٕ یہِ آیہ کریم کہِ اتھ آیہ کریمس منٛز آو امیُک تذکرٕ۔ اور حضرت علی رضی اللہ تعالیٰ عنہ فرماوان کہ رسول پاک صلی اللہ علیہ وسلم تِمو اوس دُنیا منٛز تشریف نیومُت اور تمہِ پتہٕ آو اکھ دیہٲتۍ اکھ قبر شریفس پٮ۪ٹھ، صلوٰۃ سلام کوٚرُن عرض اور تمہِ پتہٕ پٔرٕن یِہوٚے آیت۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ فرماوان، اگر یِم ظٲلم یِہن تُہنٛدِس خدمتس منٛز، پتہٕ منٛگہِ ہن خۄدایس مغفرت، تُہۍ تہِ منٛگِو یہِ ہسا یہِ مغفرت یِہنٛدِ خٲطرٕ، اللہ تعالیٰ کرِ یِمن مغفرت تہٕ بیٚیہِ کرِ یِمن پٮ۪ٹھ رحم۔ حضرت، بہٕ چھُس آمُت، بہٕ چھُس منٛگوان مغفرت پروردگارس تہِ، بیٚیہِ چھُسو درخواست کران، تُہۍ مٔنٛگتو میانہِ خٲطرٕ کیٛاہ؟ مغفرت پروردگارس، مےٚ گٔژھ مغفرت گژھٕنۍ۔ تہٕ حضرت علی فرماوان رضی اللہ تعالیٰ عنہ، معارف القرآنس منٛز چھُ واقعہ نقل کوٚرمُت مفتی شفیع صٲب رحمۃ اللہ علیہ، فرمووُکھ کہِ آواز آیہِ، کیٛاہ آیہِ؟ آواز آیہِ اورٕ کہِ اَسہِ کٔرٕے ژےٚ مغفرت۔ غٲبی آواز آیہِ، یعنی پروردگارن کٔرٕے ژےٚ مغفرت۔ تہٕ بہرحال، یتھ منٛز فرمووُکھ کہِ لا تشد الرحال الا الی ثلاثۃ مساجد، کہِ ترٛٮ۪ن مسجدن متعلق امِچ نیت ہسا ہیٚکِو تُہۍ کٔرِتھ کہِ تُہۍ گٔژھِو یہِ حظ یہِ مستقل سفر کرنہٕ خٲطرٕ۔ تہٕ معلوم سپدیو کہِ باقین چیٖزن ہٕنٛدِ خٲطرٕ چھُنہٕ سفر کرُن ممنوع کینٛہہ۔ تعلیٖمہِ ہٕنٛدِ خٲطرٕ ہیٚکہِ کٔرِتھ، کارٕبار ہیٚکہِ خٲطرٕ کٔرِتھ، کٲنٛسہِ مُلاقات کرنہٕ ہیٚکہِ خٲطرٕ گٔژھِتھ، باقین تمام چیٖزن۔ عبرت حٲصِل کرنہٕ خٲطرٕ تہِ ہیٚکہِ گٔژھِتھ۔ کیٛاہ؟ مثلاً کُنہِ جایہِ چھُ آسان کانٛہہ عذاب آمُت، اللہ تعالیٰ بچٲوِن، بُنیُل چھُ آسان گوٚمُت یا باقٕے چیٖز، یا تِمن مدد کرنہٕ خٲطرٕ، سہلاب والٮ۪ن کٔرِو سا مدد، بُنیُل والٮ۪ن کٔرِو سا، لہذا گویا پابندی آیہِ نہٕ لگاونہٕ کِہیٖنۍ۔ اور زیارت قبور چھِ مستقل سنت۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ زیارت قبور کران، پانہٕ نیوٗکھ تشریف جبل احدس پٮ۪ٹھ۔ حالانکہ غزوہ احد اوس گوٚمُت سنہٕ 2 ہجری منٛز۔ کر؟ پتہٕ نیوٗکھ تور تشریف اور زیارت کٔرٕکھ تتہِ اور تِہنٛدِ خٲطرٕ کوٚرُکھ دعایہِ مغفرت۔ یِتھے کٲٹھۍ ٲسۍ جنت البقیعس منٛز تہِ تشریف نِوان، یۄس سۄ رِوایت چھِ مشہوٗر کہِ شبِ برٲژ دۄہ حضرت عائشہ صدیقہ فرمان رضی اللہ تعالیٰ عنہا، مےٚ ہسا ژھونٛڈ رسول پاک صلی اللہ علیہ وسلم، بستر شریفس پٮ۪ٹھ چھِنہٕ یِم کِہیٖنۍ۔ اور تَمہِ پتہٕ سپدیو معلوم کہِ رسول پاک صلی اللہ علیہ وسلم اوس تشریف نیومُت کوٚت؟ بقیع۔ یِتھے کٲٹھۍ فرموو، "كنت نهيتكم عن زيارة القبور فزوروها۔" فرمووُکھ، بہٕ ہسا اوسو تۄہہِ منع کران گۄڈٕنٮ۪تھ زیارت قبور نِش، وۄنۍ ٲسِو تُہۍ تیٚلہِ قبرن ہٕنٛز زیارت، قبرستان گٔژھِو سا۔ یِتھے کٲٹھۍ فرمووُکھ کہِ مٲلِس ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کٔرِو گاہے گاہے۔ أکِس رٮ۪وایتَس منٛز جمعہ دۄہ۔ کَمہِ دۄہ؟ یعنی جمعہ دۄہ گٔژھِو، اگر موقعہٕ آو، تَتہِ کٔرِو قبرِ ہٕنٛز زیارت، بیٚیہِ کٔرِو تٔمِس کیٛاہ؟ ایصالِ ثواب۔ تہٕ سیوٚدُے کَتھا چھِ، ییٚلہِ مٲلۍ سٕنٛزِ قبرِ پٮ۪ٹھ تہِ چھُ گژھنُک اِجازت، یہِ فرمووُکھ نہٕ کینٛہہ سُہ آسہِ ہا 10 کِلوٗمیٖٹر دوٗر کِنہٕ سُہ آسہِ 20 کِلوٗمیٖٹر۔ اہن حظ، مول ہیٚکہِ ٲسِتھ کُنہِ تہِ جایہِ، مگر فرمووُکھ زیارت کٔرِو۔ تہٕ رسول پاک صلی اللہ علیہ وسلم، یِم چھِ سارنٕے ہٕنٛدۍ روحٲنی بب، اس لیے اگر کانٛہہ انسان پننہِ گرِ نیرِ امے نیتہٕ کہِ بہٕ ہسا کرٕ زیارت رسول پاک سٕنٛدِ روضہ پاکٕچ، تِہنٛدِ قبرِ شریفٕچ، تہٕ یہِ آو نہٕ یتھ ممانعتس منٛز کینٛہہ تہِ۔ البتہ مساجدن متعلق چھُ کہِ یِمنٕے ترٛٮ۪ن مسجدن ہٕنٛز ہٮ۪کو أسۍ نیت کٔرِتھ۔ ہاں، یُس وۄنۍ مدینہ طیبہ ووت، تس پزِ ضروٗر پتہٕ مسجد قباء تہِ گژھُن۔ بیٚیہِ یپٲرۍ یپٲرۍ تشریف نیومُت رسول پاک صلی اللہ علیہ وسلمو، تِم سارے جایہِ چھِ بابرکت۔ تہٕ مسجد قبہٕچ رِوایت سۄ یی برونٛٹھ کُن مستقل، تتھ منٛز یی تمِچ فضیلت تہِ بیان کرنہٕ۔ وعن ابي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله تعالى عليه وسلم: ما بين بيتي ومنبري روضة من رياض الجنة ومنبري على حوضي۔ متفق عليه۔ حضرت ابو ہریرہ فرمان رضی اللہ تعالیٰ عنہ، رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو، "ما بين بيتي ومنبري"۔ امیُک معنی کیٛاہ گوٚو؟ "بين بيتي ومنبري"، سانہِ گرٕ پٮ۪ٹھٕ خطبہٕ ہیٚرِ تانۍ۔ بیتی میرا گھر، منبری میرا منبر، یعنی خطبہٕ ہیٚر۔ فرمووُکھ، یہِ حصہٕ یُس چھُ، یہِ ہسا چھُ روضة من رياض الجنة، جنتہٕ کیو باغو منٛز اکھ باغ اکھ۔ یہِ فرمووُکھ، "ومنبري على حوضي"، اور سون یہِ ممبر، یہِ ہسا چھُ حوضِ کوثرس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ امیُک معنی کیٛاہ گوٚو؟ أکِس رِوایتس منٛز چھُ "ما بين حجرتي ومنبري"، أکِس منٛز چھُ "ما بين بيتي ومنبري"، سانہِ ییٚمہِ گرٕ پٮ۪ٹھٕ یوٚتانٮ۪تھ۔ چوٗنٛکہِ گرٕ تہِ اوسُے، حُجرٕ تہِ اوسُے، اور قبر شریف تہِ اوس، سورُے بنیو یِہوٚے۔ تہٕ فرمووُکھ اتہِ پٮ۪ٹھ برابر اوٚتانۍ ریاض الجنہ۔ ریاض الجنہ، اتھ کۭژاہ لمبٲیی چھِ؟ اتھ چھِ لمبٲیی 27 میٖٹر۔ کٔژ؟ 27.5 میٖٹر۔ حجرے مبارک ہٮ۪تھ، حجرے مبارک۔ اور اگر حجرے مبارک الگ کڑو، تِکیٛازِ تور چھِنہٕ دِوان اَژنہٕ تہِ کِہیٖنۍ، سُہ چھُ بنٛد، تَتھ چھِ جٲلۍ لٲگِتھ، تَتہِ یوکُن چھِ روزان پَتہٕ 22 میٖٹر۔ کٔژ؟ 22 میٖٹر چھِ پَتہٕ روزان۔ اور چوڑٲیی چھَس 15 میٖٹر، چوڑٲیی چھَس، یہِ چھُ لیوٚکھمُت، یہِ چھُ میونمُت یِمو زَن یہِ حظ یہِ مسجد نبویٕچ تاریٖخ لیٚچھمٕژ چھِ۔ تَتھ منٛز چھُ اَکھ بُزرگ اَکھ تہِ، سُہ چھُ زِندَے حیات چھُ سُہ۔ تہٕ حضرت مولانا الیاس فیصل صٲب، پاکستانٕکۍ۔ وۄنۍ چھِ تِم مستقل باشندٕ تٔتۍ۔ تِمو چھِ واریاہ کِتابہٕ لیچھمٕژ تَتھ منٛز۔ تہٕ تاریخ مدینہ طیبہ چھِکھ لیچھمٕژ، تاریخ مسجد نبوی چھِکھ لیچھمٕژ، تاریخ مکۃ المکرمہ چھِکھ لیچھمٕژ، واریاہ کِتاب۔ تہٕ تَتھ منٛز چھُ یہِ بیان کہِ اَتھ کوتاہ چھُ یہِ حظ یہِ چوڑٲیی تہٕ اَمِچ لمبٲیی کۭژاہ چھِ۔ فرمووُکھ کہِ سانہِ ییٚمہِ حُجرٕ پٮ۪ٹھٕ یَتھ ممبرَس تام چھُ ریاض الجنہ۔ وۄنۍ چھُ اَتھ پٮ۪ٹھ واریاہ بحث، جنتُک ٹُکڑٕ کیٛاہ گوٚو؟ جنتُک ٹُکڑٕ۔ فرماوان چھِ، اَمیُک معنی ہسا گوٚو، یِتھ کٲٹھۍ اللہ تعالیٰ ہن حجر الاسود سوٗز جنتہٕ پٮ۪ٹھ، معلوم سپدے ییٚتِچ کٔنۍ چھَنہٕ سۄ کینٛہہ تہِ۔ مقام ابراہیم سوٗزُن جنتہٕ پٮ۪ٹھ، معلوم سپدے کہِ سۄ کٔنۍ چھَنہٕ ییٚتِچ کینٛہہ تہِ۔ ییٚتِچ چھے نہٕ سۄ، جنتہٕ پٮ۪ٹھ آمٕژ۔ اور حجر الاسودس اوس گۄڈٕ رنگ سفید، بنی آدمن دِتۍ تتھ بوسہٕ تہٕ سۄ گٔے کیٛاہ؟ کرٛہِنۍ۔ یِتھ کٲٹھۍ سُہ سیاہ چوٗس چھُنہ چٮ۪وان، سُہ یہِ حظ یہِ برایٹنگ پیپر، سُہ چٮ۪وان، یِتھے کٲٹھۍ گویا أمۍ چیٚیہِ بنی آدمن ہٕنٛدۍ کیٛاہ؟ گۄناہ۔ اور چوٗنٛکہِ گۄناہن چھُ آسان رنگ کرٛہُن، کیُتھ؟ تہٕ لہذا سُہ کرٛہنیار گوٚو کتھ منٛز؟ منتقل تتھ منٛز، روایتس منٛز۔ تہٕ یِتھے کٲٹھۍ یۄس تتھ پنٕنۍ تِم رونق ٲس، سۄ آیہِ کھٔٹِتھ تھاونہٕ۔ توے فرمووُکھ کہِ قیامتٕکۍ دۄہ ہسا آسہِ حجر الاسودس زٮ۪و تہٕ بیٚیہِ أچھ، کیٛاہ آسنس؟ سۄ کرِ زیٚوِ سۭتۍ بیان اور سۄ ونہِ أچھو سۭتۍ کُس کُس آو، کٔمۍ کٔمۍ کوٚر بوسہٕ، کٔمۍ کٔمۍ کیٛاہ کھیوٚو، یہِ سورُے سٲری چیٖز۔ تہٕ یِتھے کٲٹھۍ چھُ یہِ جنتُک حصہٕ۔ فرماوان، یہِ نسا چھُنہٕ اصلی ییٚمہِ زٔمیٖنُک حصہٕ، یہِ چھُ اللہ تعالیٰ ہن اوٚنمُت جنتہٕ منٛز تُلِتھ تہٕ تھوٚوُن کتٮ۪تھ؟ اتٮ۪ن۔ کر تھوٚوُن، کیٛاہ تھوٚوُن، بہرحال۔ وۄنۍ ییٚلہِ سٲرٕے زٔمیٖن ختم گژھِ، یہِ حصہٕ گژھِ نہٕ ختم کینٛہہ، بلکہِ یہِ حصہٕ وۄتھِ تھوٚد تہٕ گژھِ بیٚیہِ واپس کوٚت؟ جنتس منٛز۔ روضہ شریف ہٮ۪تھ۔ تِکیٛازِ تتھ منٛز آو نا حجرہ مبارک تہِ، ما بین بیتی، سون گرٕ ہٮ۪تھ۔ امیُک معنی اتہِ پٮ۪ٹھ برابر اتھ حصس تام، یہِ چھُ ریاض الجنہ۔ اتھ ریاض الجنتس چھِ وۄنۍ علامت، اتھ چھُ قٲلیٖن تہِ بدل، باقیس چھُ اکھ رنگ تہٕ اتھ چھُ ڈبہٕ رنگس پٮ۪ٹھ۔ بیٚیہِ چھُ اتھ پِلر تہِ الگ الگ، باقین پِلرن چھُ الگ رنگ، یِمن پِلرن چھُکھ تھوٚمُت الگ رنگ کٔرِتھ۔ اتھ چھُ یہِ ہسا یہِ پِلر، پِلرس پٮ۪ٹھ چھُ سنگِ مرمر لٲگِتھ، یِم چھِ زیادَے پہن موٚٹۍ بنٲومٕتۍ تِمو۔ بیٚیہِ چھُکھ اتھ تٔمۍ سُنٛد نقشہِ نگار تہِ کیٛاہ تھوڑا کوٚرمُت تہٕ بنوومُت، تاکہِ اگر کانٛہہ اجنبی انسان یی، تٔمِس ترِ فِکرِ کہِ یپٲرۍ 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 یِم پِلر چھِ سٲری اکے قٕسمٕکۍ، یہِ ہسا چھُ ریاض الجنہ۔ تہٕ ریاض الجنتس فرمووُکھ، یہِ ہسا چھُ جنتُک حصہٕ۔ بیٛاکھ معنی گوٚو کہِ یُس اتھ منٛز ژاو، سُہ ژاو کتھ منٛز؟ جنتس منٛز، سیوٚدُے کتھا چھِ۔ یا ییٚمۍ اتھ منٛز عبادت کٔر، سۄ عبادت بنے جنتس منٛز گژھنُک کیٛاہ؟ ذٔریعہٕ۔ مگر اصل چھُ یِہوٚے کہِ فرموو نبی کریم صلی اللہ علیہ وسلم، یہِ چھُ جنتُک حصہٕ، یہِ چھُ جنتُک۔ ہُم گٔے باقٕے چیٖز، مگر اصل چھُ کیٛاہ؟ روضۃ من ریاض الجنہ، یہ جنت کے باغوں میں سے ایک باغ ہے۔ ومنبری علی حوضی، امیُک معنی کیٛاہ گوٚو؟ سٲنۍ خطبہٕ ہیڈ چھِ حوضس پٮ۪ٹھ۔ کیٛاہ چھِ؟ اتھ تہِ چھِ واریاہ معنی۔ اکھ معنی گوٚو کہِ حوض کوثر گژھِ ییٚتے پٮ۪ٹھ شروٗع۔ حوض کوثر گژھِ کیٛاہ؟ زٔمیٖن کرن برابر، حوض کرن ییٚتہِ۔ اور سون یہِ ممبر شریف ہسا چھُ حوضس پٮ۪ٹھ۔ ممبرٕچ جاے مُراد۔ تِکیٛازِ کانٛہہ لٔکرِ ہُنٛد ممبر چھُنہٕ مُراد۔ کیٛازِ تَمہِ زمانہٕ اوس اکھ خطبہٕ ہیڈ، پتہٕ نِیَکھ، پتہٕ آیہِ بیٛاکھ، پتہٕ آیہِ بیٛاکھ۔ مُراد چھِ کہِ أکی جاے، ییٚتٮ۪ن ہسا سون وٕنکیٚس یہِ ممبر شریف چھُ، خطبہٕ ہیڈ چھِ، یہِ ہسا چھِ بالکل حوض کوثر کِس بٔٹھِس پٮ۪ٹھ۔ امیُک معنی گوٚو کہِ حوض کوثرس کِس بٔٹھِس پٮ۪ٹھ آسو أسۍ پگاہ پننِس ممبر شریفس پٮ۪ٹھ، اور آسو أسۍ وٕچھان کتھ کُنتھ؟ حوض کوثرس کُن۔ اَدٕ یتھ منٛز آیہِ ریاض الجنتٕچ فضیلت۔ اتھ منٛز چھِ بالخصوص یہِ حظ یہِ حٲجی صاحبان کران کوٗشش کہِ أسۍ گژھِ پرٕنۍ نماز کتھ منٛز؟ أتھۍ منٛز۔ بہرحال، یہِ چھُ اکھ حصہٕ، اکھ یہِ حظ یہِ جنتہٕ کیو حصو منٛز اکھ حصہٕ۔ وعن ابن عمر رضی اللہ تعالی عنہما قال: كان النبي صلى الله تعالى عليه وسلم يأتي مسجد قباء كل سبت ماشيا وراكبا فيصلي فيه ركعتين۔ متفق علیہ، بخاری و مسلم دۄشوٕنی منٛز چھِ روایت۔ اتھ چھِ ونان مسجد قباء۔ کیٛاہ؟ مسجد قباء۔ فرماوان کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِوان مدینہ طیبہ پٮ۪ٹھٕ پرٛٮ۪تھ بٹوارِ دۄہ، پرٛٮ۪تھ بٹوارِ دۄہ ٲسۍ یِوان مدینہ طیبہ پٮ۪ٹھٕ قباہس منٛز رسول پاک صلی اللہ علیہ وسلم، تتہِ ٲسۍ پران پتہٕ نماز۔ سوال، یہِ قباء کتہِ چھُ، یہِ کیٛاہ چھُ؟ ییٚلہِ تشریف نیوٗ رسول پاک صلی اللہ علیہ وسلمو مکہ شریف پٮ۪ٹھ مدینہ طیبہ، تمہِ دۄہ اوس 8 ربیع الاول۔ کیٛاہ اوس؟ 8 ربیع الاول اوس، اور 13 اوس سنہ نبوی، ہجری اوس نہٕ تَمہِ دۄہ، ہجری کوٚرُکھ پتہٕ متعین حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ معلوم سپدیو کہِ صحابہٕ صٲبو تہِ اگر کانٛہہ چیٖز اُمتس دیُتمُت آسہِ، سُہ تہِ چھُ اُمتس پٮ۪ٹھ لاگوٗ گژھان۔ یِتھ کٲٹھۍ سنہ ہجری چھُ، اگر انسان انکار کرِ کُنہِ چیٖزس، اتھ کیٛاہ کرِ؟ دپوس، تیٚلہِ کر ژٕے سنہ متعین، کر تہٕ پننہِ ڈٲری پٮ۪ٹھ کیٛاہ آسہِ ژےٚ کرُن، مگر اُمت مانہِ سا؟ اُمتس منٛز کیٛاہ؟ سنہ ہجری۔ اور چونکہ ہجرت کٔر تمے ساتہٕ رسول پاک صلی اللہ علیہ وسلمو، گویا ہجرتُک اوس یہِ گۄڈٕنیُک ؤری، کیٛاہ اوس؟ اور نبوی کٔژِم کٔژ؟ 13ہِم۔ نبوی گوٚو ییٚمہِ پٮ۪ٹھ تِمو نبوتُک اعلان کوٚر، کٲم کٔر۔ 13 اوس جنوری، 13 اوس جنوری اور 23 ستمبر، 23، سن 622 عیسوی، 600۔ بہرحال، اتھ منٛز اوٚن تشریف رسول پاک صلی اللہ علیہ وسلمو ژٔنٛدٕروارِ دۄہ۔ دوشنبہ، بوموارِ دۄہ وٲتۍ اور۔ تہٕ مسجد نبوی، مدینہ طیبہ برونٛٹھٕے ٲس اکھ بستی اکھ یِوان، تَتھ ٲسۍ وَنان قُبا۔ کیٛاہ؟ عالیہ تہِ ٲسۍ وَنان تہٕ قُبا تہِ۔ اصل اوس تَتہِ اکھ شخصا اکھ، تٔمۍ اوس کیوٗر بنوومُت۔ تٔمِس شخصس اوس پانس ناو قُبا۔ کیٛاہ اوسُس ناو؟ لہذا تَتھ کِرِس تہِ ووٚنُکھ قُبا۔ پتہٕ یۄس بستی اندو اندو تَتٮ۪ن آباد گٔے، تَتھ تہِ تھووُکھ ناو پتہٕ قُبا۔ اتہِ اوس قبیلہٕ اکھ، عمرو ابن عوف، عمرو ابن، تمیُک سردار اوس، تٔمِس اوس ناو کلثوم ابن ہدم۔ تِہنٛدے کوٚر قیام رسول پاک صلی اللہ علیہ وسلم۔ یعنی حضرت کلثوم ابن ہدم سٕنٛدِ گرِ کوٚر قیام۔ اور حضرت ابوبکر صدیق تہِ ٲسۍ رضی اللہ تعالیٰ عنہ سۭتۍ۔ اور مجلس ٲس لگان بیٚیِس صحابہٕ صٲب سٕنٛدِ گرِ، تِمن اوس ناو حضرت سعد ابن خیثمہ۔ حضرت علی کرم اللہ تعالیٰ وجہہ تہِ وٲتۍ پتہٕ اوٗرۍ، کوٚرُکھ ملاقات کتھ منٛز؟ قُباہس منٛز۔ اتہِ کۭتِس کالس کوٚر یِمو قیام؟ قیامس متعلق چھِ مختلف دۄہ، تِکیازِ وقتا اوس گوٚمُت۔ اڑیو فرمو 14 دۄہن کوٚرُکھ قیام، اڑیو فرمو امہِ کھۄتہٕ کم۔ بہرحال، قیام کوٚرُکھ اتہِ ضروٗر، یہِ چھُ طے۔ مدینہ طیبہ پٮ۪ٹھ چھِ یِم 3 کلوٗمیٹر، کٔژ؟ زیادٕ دیُن دوٗر کینٛہہ، پیدل تہِ چھِ گژھان کُنہِ ساتہٕ، کُنہِ ساتہٕ گژھان گاڑِ منٛز۔ 3 کلوٗمیٹر۔ اورٕ ییٚلہِ اوٚن تشریف رسول پاک صلی اللہ علیہ وسلمو، تہٕ اتہِ بنوو گۄڈٕ یہِ مسجد۔ اور یہِ کٕہٕنٛز ٲس یہِ زٔمیٖن؟ یہِ ٲس أمۍ سٕے کلثوم ابن ہدم رضی اللہ تعالیٰ عنہ سٕنٛز۔ یہِ اوس تٔمِس کھل، یتھ کٲشِر پٲٹھۍ ونان کھلیان۔ اتٮ۪ن ٲسۍ تِم ہۄکھناوان کھٔزٕر۔ کھٔزٕر ٲسۍ ہۄکھناوان، بیٚیہِ ٲسۍ اوٗنٹ ووٗنٹ تہِ بیٚہناوان۔ تہٕ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، حضرت، مےٚ چھُ زٔمیٖن واریاہ، یُس تۄہہِ زٔمیٖنُک حصہٕ خۄش گژھِوٕ، اور سُہ کٔرِو تُہۍ پسنٛد اَمہِ خٲطرٕ، مسجد خٲطرٕ۔ أکِس رٮ۪وایتَس منٛز چھُ فرمووُکھ، ٹھیٖک چھُ، یہِ سٲنۍ اوٗنٹنی نِیُن سۭتۍ، کیٛاہ نِیُن؟ ییٚتٮ۪تھ یہِ بیٚہہِ، تٔتھی بَنٲیِو۔ چنانچہ یُس زَن فوٹو تَمہِ زمانُک چھُکھ بنوومُت اَتھٕ سۭتۍ، تَتھ منٛز چھُکھ ہوومُت کہِ اوٗنٹنی کَتٮ۪تھ بیٖٹھ اور کَپٲرۍ کَپٲرۍ آیہِ پَتہٕ مسجد قُبا بَناونہٕ۔ تہٕ اَمہِ مسجد قُبہُک تذکرٕ چھُ قرآن پاکَس منٛز تہِ۔ تَمہِ ساتہٕ ٲس لۄکٕٹ، وۄنۍ چھےٚ کٔرمٕژ واریاہ وسیع۔ تقریباً چھِ 10,000 نٮ۪مٲزۍ واتان اَتھ منٛز۔ کَتھ منٛز؟ واریاہ وسیع۔ یہِ حظ یہِ 15,000 چھُ اَتھ یہِ ایریا اَمیُک، 15,000 مربع چھُ اَتھ اَمیُک حظ مربع میٖٹر۔ تہٕ رسول اللہ صلی اللہ علیہ وسلمو ترٛٲو اَتھ پانے سنگِ بُنیاد، اور صحابہ کرام تہِ ٲسۍ یہِ حظ یِم کنہِ ساران، تہٕ پانہٕ تہِ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم کنہِ ساران۔ اور ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کنہِ ساران، تہٕ صحابہٕ صٲب ٲسۍ نہٕ دِوان تُلنہٕ کِہیٖنۍ، تِم ٲسۍ دَپان، "حضرت، أسۍ تُلو۔" وۄنۍ اوس اَتٮ۪ن بٕتھِ کَنہِ صحابہٕ صٲب یِوان، تہٕ سُہ اوس دِوان اَتہِ پٮ۪ٹھ برونٛٹھ کُن۔ حضرت ٲسۍ بدل تُلان بیٛاکھ کٔنۍ۔ اورٕ آیو بیٚیہِ تہِ کانٛہہ، سُہ اوس نہٕ دِوان ماننہٕ، "حضرت، أسۍ تُلو، تُہۍ مہٕ تُلِو کِہیٖنۍ۔" تہٕ تُلان ٲسۍ بَجہِ بَجہِ کَنہِ، پَکناوان ہَنہِ کھَنہِ، تہٕ اورٕ اوس بیٛاکھ یِوان تہٕ پَکان۔ تہٕ اَتھ مسجد شریٖفَس چھِ ترٛٲومٕژ بُنیاد پانَے رسول پاک صلی اللہ علیہ وسلمو۔ یہِ بَنے پَتہٕ اِسلامٕچ گۄڈٕنِچ مسجد۔ یعنی سانہِ ییٚمہِ اسلام، اسلام اوس اَمہِ برونٛٹھ تہِ، مسجد آسہٕ اَمہِ برونٛٹھ تہِ دُنیاہَس منٛز۔ آ، سیوٚدُے کَتھا، مسجد اقصیٰ تہِ ٲس، بیٚیہِ کَتٮ۪ن کَتٮ۪ن آسہِ ہَن مساجد، مگر یَتھ پننہِ دستہِ شریٖف سۭتۍ بُنیاد ترٛٲو رسول پاک صلی اللہ علیہ وسلم، سۄ چھِ گۄڈٕنِچ مسجد کۄس؟ یِہوٚے مسجد۔ اَتھ مسجد پاکَس متعلق چھِ رِوایت تہِ، فرمووُکھ، "لمسجد أسس على التقوى"، یہِ چھِ آیت، "لمسجد أسس على التقوى من أول يوم أحق أن تقوم فيه، فيه رجال يحبون أن يتطهروا والله يحب المطهرين۔" اور نبی کریم صلی اللہ علیہ وسلم تھوٚو اتھ ناو مسجد تقویٰ۔ کیٛاہ؟ اتھ چھِ ونان مسجد تقویٰ تہِ چھِس ونان، مسجد قباء تہِ۔ مسجد تقویٰ کیٛاہ چھِس ونان؟ اللہ تبارک تعالیٰ ہن فرموو، "لمسجد أسس على التقوى من أول يوم أحق أن تقوم فيه"، کہِ مسجد تقویٰ یتھ تۄہہِ بُنیاد چھو ترٲومٕژ تقویٰ کِس بُنیادس پٮ۪ٹھ، خۄداے سٕنٛدِس رضا کِس بُنیادس پٮ۪ٹھ، تمیُک چھُ حق تۄہہِ زیادٕ کہِ تُہۍ ٲسِو تور تشریف نِوان۔ پتہٕ فرموو رسول پاک صلی اللہ علیہ وسلمو، المسجد الذي أسس على التقوى من أول يوم هو مسجد قباء، هو مسجد، فرمووُکھ سۄ گٔے مسجد قباء۔ اور اللہ تعالیٰ ہن فرمو، فيه رجال يحبون أن يتطهروا والله يحب المطهرين۔ اتھ منٛز چھِ تِم افراد یِم زن سٮ۪ٹھاہ پاک صاف روزان چھِ اور پروردگار چھُ یِمن پاک صاف انسانن پسند کران۔ اتھ منٛز چھُ چوٗنٛکہِ تھوڑا تفصیٖل پہن، تفصیٖل مطلب زن گوٚو کہِ یہِ کیازِ فرمووُکھ کہِ امیُک چھُ زیادٕ حق، سُہ چھُ یہِ وجہ کہِ رسول اللہ صلی اللہ علیہ وسلم درٛاے تبوٗکس کُنتھ تہٕ منافقو ٲس مسجد اکھ بنٲومٕژ تہٕ عرض کوٚرُکھ، حضرت، تُہۍ أنِو اور تشریٖف تہٕ تاکہِ تُہۍ پٔرِو اتہِ گۄڈٕنِچ نماز۔ کیٛاہ پٔرِو؟ گۄڈٕنِچ نماز۔ حضرتو فرموو کہِ أسۍ چھِ وٕنکیٚس سفرس، ییٚلہِ أسۍ اورٕ واپس یِمو تہٕ تمہِ ساتہٕ پرو أسۍ پتہٕ کیٛاہ؟ نماز۔ ییٚلہِ واپس اوٚنُکھ تشریٖف تہٕ گٔے تِم آیتہٕ نٲزِل، والذين اتخذوا مسجدا ضرارا، کہِ یِمو ہسا چھو بنٲومٕژ حضرت مسجد، مگر یہِ نہ حظ چھُنہٕ مسجد کینٛہہ تہِ، یہِ حظ چھُ یِمو تۄہہِ نۄقصان واتناونہٕ خٲطرٕ۔ چوٗنٛکہِ تَمِچ تفصیٖل یی برونٛٹھ کُن انشاءاللہ، تہٕ تَمہِ ساتہٕ تہِ یی وننہٕ کہِ تَتھ منٛز گٔے ممانعت، اور مہٕ نِیِو تشریٖف کینٛہہ، بلکہِ تشریٖف نِیِو کوٚت؟ تٔتھۍ مسجد پاکس منٛز، یَتھ تۄہہِ پننہِ دستہِ شریٖف سۭتۍ چھُو ترٛوومُت یہِ حظ یہِ سنگِ بُنیاد۔